یتھ قُلفس منٛز چھُ تٲویٖز منٛز یہِ۔ اللہ تعالیٰ کٔرِنۍ یِمن جٲلۍ پیٖرن نیست نابوٗد۔ کۭژاہ بیٚنہِ چھِ یِم بے اولاد چھِ، یِمن نہٕ اولاد چھُ کِہیٖنۍ۔ تہٕ وجہ کیٛاہ چھُ؟ تِمن چھُ شِکمن پٮ۪ٹھ آمٕتۍ تٲویٖز کرنہٕ کہِ بچہِ گژھِ نہٕ بنُن کِہیٖنۍ۔ تہٕ أمۍ سٕے بیٚنہِ چھُ پتہٕ یِوان طلاق دِنہٕ کہِ ہسا أمِس زاو نہٕ بچہِ کِہیٖنۍ، مگر اصل حقیٖقت چھِ آسان بدل۔ پنُن ضمیٖر ساسس رۄپیس پٮ۪ٹھ کٕنن وول، یہِ کۭتیاہن ہٕنٛز زندگی چھِ برباد کران۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ پٲدٕ۔ اگر أسۍ پننِس سماجٕچ کتھ کرو، چاہے کانٛہہ نوجوان چھِ، چاہے کانٛہہ بُزرگ چھِ، چاہے کانٛہہ بیٚنہِ چھِ، چاہے کانٛہہ کوٗر چھِ، چاہے کانٛہہ مستوٗرات چھِ، برداشت گوٚو کم۔ ریٖزن کیٛاہ؟ دیٖن نِش دوٗریر، دیٖنہٕ نِش دوٗریر، اسلام نِش گٔے أسۍ دوٗر، قرآن نِش گٔے أسۍ دوٗر۔ یہِ یی نہٕ تۄہہِ تہِ سمجھ کِہیٖنۍ، یہِ کٔمِس جانور سٕنٛز لٔٹ چھےٚ، یہِ کٔمِس جانور سٕنٛز کھال چھےٚ، یہِ یی نہٕ سمجھ کینٛہہ۔ یہِ تہِ چھُ تیوٗت، اللہ تعالیٰ بچٲوِن، تیوٗتاہ خطرناک چیٖزن، ییٚمہِ سۭتۍ اتھ گرس واریاہ تکلیٖف چھُ ووتمُت۔ آبہٕ ٹنکی منٛز کوٚڑ یِمو کۄکُر لِفافس منٛز۔ اچھا۔ خبر کٔژَن ؤرین ہُنٛد کۄکُر اوسمُت چھُ لِفافس منٛز، گنٛڈ زٕ ترٛےٚ لِفاف گنٛڈ کٔرِتھ، لِفاف کوٚڑُکھ تَمہِ منٛز، یہِ لِفاف، اَتہِ اوس کۄکُر، سرٛوٗنٛٹُے کۄکُر۔ تٲویٖز چھُ یِوان، سحر چھُ یِوان کرنہٕ کھَشہٕ وٲنجن پٮ۪ٹھ۔ پُج چھِ کھَشہٕ وٲنِج کٕنان تہِ۔ مگر سٲری پُج چھِنہٕ کٕنان کینٛہہ، کینٛہہ بے غٲرت پُج چھِ کھَشہٕ وٲنجہِ کٕنان۔ سحر چھُ یِوان کرنہٕ کۄکر وانٹن پٮ۪ٹھ۔ سحر چھُ یِوان کرنہٕ کۄکر خوٗنس پٮ۪ٹھ، سحر چھُ یِوان کرنہٕ اِنسٲنی پِشابس پٮ۪ٹھ، سحر چھُ یِوان کرنہٕ اِنسٲنی ناپٲکی پٮ۪ٹھ، بِلکُل۔ سحر چھُ یِوان کرنہٕ، ییٚلہِ بچس چھِنہ ختن لال کران، ختن لال وِزِ چھِنہ ماز پیوٗنٛت اکھ تُلان بچس تھوٚد، تتھ پٮ۪ٹھ چھُ سحر یِوان کرنہٕ۔ اچھا۔ تتھ پٮ۪ٹھ آو بچس أکِس سحر کرنہٕ، تٔمِس ٲس ختن لال کٔرمٕژ، اوس، وۄنۍ دٔپِو تُہۍ سُہ کتہِ حظ انو، سُہ ما چھُ ایویلیبل کِہیٖنۍ۔ ییٚتہِ چھِ واریاہن جاین صرف ختن لال گژھان۔ چھا ٹھیٖک؟ گوٚو توٚتَتھ کانٛہہ، دیُتنَس رۄپیَس 1000، 2000 اَتھ پیٖنٛتِس، ماز پیٖنٛتِس، تُلُن یہِ، تۄہہِ وٕچھِو پانہٕ، یہِ کٲشُر قوم کوٗتاہ بے ضمیٖر چھُ بنومُت۔ ییٚلہِ یِم کنٛگوٗ یا کنٛگَن آسَن دِوان، یِمَن آسہِ مَس ژَلان نیٖرِتھ، یہِ مَس ٲسِو تُلان، اَتھ ٲسِو وَر دِوان، اَمہِ پَتہٕ ٲسِو زٕ حِصہٕ کَران اَتھ۔ کیٛازِکہِ مَستَس پٮ۪ٹھ حظ چھُ سحر آٹومیٹِک پانہٕ گژھان۔ ٹھیٖک۔ مَستَس پٮ۪ٹھ چھُ سحر گژھان اور سُہ سحر چھُ أمِس واریاہ تکلیٖف دِوان۔ کہِ واریاہ ہمشیر چھِ یِمَن نہٕ پریگننٹ گژھان چھِ کِہیٖنۍ، یِمَن نہٕ اولادٕے چھُ کِہیٖنۍ، بے اولاد چھِ۔ تہِ وجہ چھُ تِمن تہِ پٮ۪ٹھ آمُت سحر کرنہٕ، ٹھیٖک۔ تِہنٛدٮ۪ن شِکمن پٮ۪ٹھ چھُ آمُت سحر کرنہٕ۔ ہمارے سماج میں آج کل بد کرداری بے حیائی عام ہو چکی ہے۔ وادی کشمیر کو پیروار کے نام سے جانا جاتا ہے، لیکن اس وادی کشمیر کے اندر بہت واقعات ہم نے دیکھے۔ بیٹے نے ماں کا قتل کیا تھا، بھائی نے بہن کا قتل کیا تھا، دوست نے دوست کا قتل کیا تھا، لیکن حال ہی میں گاندربل سے ایک واقعہ سامنے آ چکا ہے، بڑی بہن نے چھوٹی بہن کا قتل کیا ہے۔ بہرحال، بلیک میجک بھی آج کل عام ہو چکا ہے۔ سب چیزوں پہ بات کریں گے ہم۔ بات کرنے کے لیے ہمارے ساتھ خاص مہمان موجود ہیں، جو کسی بھی تعارف کے محتاج نہیں ہیں۔ جی ہاں، میں بات کر رہا ہوں مولانا جہانگیر صاحب کی۔ ان کے ساتھ ہم آج یہاں پہ بات کرنے کی کوشش کریں گے۔ مولوی صٲب، شُکریہ پنُن وقت دِنہٕ خٲطرٕ۔ ترٛےٚ سوال پرٛژھٕ بہٕ تۄہہِ خٲلی آز، کیٛازِ یِم سماجس منٛز یِوان چھِ زیادٕ تر لبنہٕ۔ گۄڈٕنیتھ گوٚو بلیک میجک، یَتھ أسۍ جادوٗ وَنان چھِ۔ ریٖسنٹلی آو ویٖڈیو اکھ سوشل میٖڈیاہَس پٮ۪ٹھ، 7 وُہُر بٔچی اکھ ٲس، تٔمِس تہِ اوسُکھ جادوٗ آمُت کرنہٕ۔ ریٖزن کیٛاہ، یہِ جادوٗ کیٛازِ یِوان آز زیادٕ تر لبنہٕ؟ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد تہِ خٲر مقدم، بیٚیہِ شُکریہ تُہۍ آیوٕ اَسہِ نِش اَتھ بارَس منٛز زاننہٕ خٲطرٕ کہِ کیٛاہ دٔلیٖل چھےٚ وٕنکیٚس، یہِ کیٛازِ چھُ زیادٕ بَڑان۔ وٕنکیٚس چھِو تُہۍ وٕچھان، یَتھ کٔشیٖرِ منٛز گوٚو زیادٕ بُغض، بِلکُل۔ عداوت، کیٖنہٕ، حسد۔ ژٕ کیٛازِ چھُکھ ٹھیٖک، یہِ گَرٕ کیٛازِ چھُ ٹھیٖک، یِم بٲژ کیٛازِ چھِ ٹھیٖک، یَتھ گَرَس منٛز کیٛازِ چھُ سکوٗن، نۄشہِ چھِ وۄتھان گَرَس منٛز، تنازٕ چھُ گژھان، نۄشہِ تہٕ ہَشہِ چھِ لڑٲے گژھان، ہیہَر بابَس تہٕ نۄشہِ چھِ لڑٲے گژھان، درٛیِس تہٕ نۄشہِ بٲے کاکَس چھِ لڑٲے گژھان۔ یِم لڑایہِ جھگڑٕ ییٚلہِ بڑے بڑے، یِم درٛاے پوٚتُس بٲژ اکھ أکِس پٮ۪ٹھ سحر کرنہِ۔ ییٚلہِ لڑایہِ بڑے، جھگڑٕ بڑے، یِم درٛاے سحر کرنہِ۔ نمبر 1 چھُ گرٕ وول تہِ سحر کران، بہر والے چھُنہٕ تیوٗت سحر کران یوٗتاہ گرٕ وٲلۍ چھِ کران اکھ أکِس پٮ۪ٹھ۔ بوے چھُ کران بٲیِس پٮ۪ٹھ سحر، بیٚنہِ چھِ کران بیٚنہِ پٮ۪ٹھ سحر، مول چھُ کران اولادس پٮ۪ٹھ سحر، موج چھِ کران اولادس پٮ۪ٹھ سحر، یا چھُ وراثتُک تنازٕ آسان، بِلکُل۔ مےٚ سا کھیٚیہِ مٲلۍ سورُے کھیوٚنم، یہِ چھُ أمِس سحر کران۔ بوے کران بٲیِس سحر، مےٚ سا کھیوٚو أمۍ سورُے، بہٕ کرٕ أمِس سحر، یہِ گژھِ مَرُن تہٕ بہٕ رَٹہٕ پانَس وۄنۍ سورُے۔ یِتھَے کٔنۍ چھِ گرس منٛز ہَش کران بٲژن دۄن پٮ۪ٹھ سحر، کہِ تٔمِس چھُنہٕ آسان نۄشہِ سۭتۍ پوٚٹ لگان کِہیٖنۍ نہٕ۔ پوٚتُس چھُ یہِ گژھان پیٖرس یا کٲنٛسہِ وَنان، بہٕ گژھٕ ہا کُنہِ جایہِ تِمن ژوٗرن نِش، یِم جادوٗ کران چھِ، اور اَمہِ پتہٕ چھِ اَنان نۄشہِ خلاف سحر۔ یہِ چھَنہٕ یہِ موج سونٛچان تَمہِ وِزِ اَمہِ سحرُک اثر گژھِ مےٚ نیٚچوِس پٮ۪ٹھ تہِ۔ یہِ کیٛازِ؟ یہِ چھُ شریٖکِ حیات أمۍ سٕنٛدِ نیٚچوِ سٕنٛز۔ یہِ چھِ اَنان نۄشہِ خٲطرٕ، اثر چھُ گژھان نیٚچوِس۔ ٹھیٖک۔ یعنی کہِ یِم چیٖز وٕنکیٚس گژھان چھِ آز معاشرس منٛز، بلیک میجک سحر، اَمیُک وجہ چھُ، اَسہِ چھُنہٕ سکوٗن تہٕ خوشی برداشت گژھان اکھ أکۍ سٕنٛز بِلکُل کِہیٖنۍ نہٕ۔ لڑکہٕ چھُ کورِ سۭتۍ وٕنکیٚس ایفیئرز کران، لَوُک تعلقات چلان اکھ أکِس، یِم چھِ گژھان پیٖرن نِش، تِمن نفرن، تِمن نِش گژھان، یِم یِمن تِم چیٖز دِوان چھِ، دَپان چھِس، یہِ گژھِ نہٕ میانہِ ورٲے خانٛدرٕے کرُن کُنہِ جایہِ۔ سُہ چھُ تٔمِس دِوان تیُتھ چیٖز سۭتۍ کہِ أمِس چھُ وُمرِ لگان قُلُفن، یا لڑکی چھِ قُلُف لگان۔ واریاہ واریاہ واقعات چھِ اَسہِ، تۄہہِ آسہِ زیادٕ پتہ میانہِ کھۄتہٕ کہِ واریاہ ہمشیر چھِ یِمن نہٕ پریگننٹ گژھان چھِ کِہیٖنۍ نہٕ، یِمن نہٕ اولادٕے چھُ کِہیٖنۍ، بے اولاد چھِ۔ تہِ وجہ چھُ تِمن تہِ پٮ۪ٹھ آمُت سحر کرنہٕ، تِہنٛدٮ۪ن شِکمن پٮ۪ٹھ چھُ آمُت سحر کرنہٕ۔ یہِ چھُ گۄڈٕنیُک چیٖزن، سحر کرُن چھُ سٮ۪ٹھاہ تہٕ سٮ۪ٹھاہ گۄناہ۔ مگر اَسہِ چھُنہٕ کٲنٛسہِ یِوان یہِ سحر اَتھِ کینٛہہ، یہِ اَسہِ چھا سحرا کِنہٕ کیٛاہ چھُ، یہِ کِتھ کٔنۍ باسہِ؟ ییٚمہِ وِزٮ۪ن تۄہہِ باسہِ، اَسہِ چھُ گرس منٛز کانٛہہ فرد، أمِس حظ چھُ بار بار کلہٕ دود کران، أمِس حظ چھُ بار بار ہارٹ بیٖٹِنٛگ گژھان یا دم گژھان ہارٹس، لۄکچہِ کورٮ۪ن چھُ ہارٹ دم گژھان یا مستوٗراتن چھُ دم گژھان یا تنہا بِہُن، واش روٗمس منٛز زیادٕ ٹایم دیُن، شیٖشہٕ زیادٕ وٕچھُن، چھا شورٕ شر زیادٕ کرُن، وایلیشن زیادٕ کرنہِ یا نۄش کران لڑایہِ زیادٕ، بیٚنہِ کران لڑایہِ زیادٕ، یہِ گژھِ زانُن أمِس ہا چھُ سحر آمُت کرنہٕ، أمِس چھُ آمُت سحر کرنہٕ۔ اور ییٚمہِ وِزٮ۪ن سحر تۄہہِ گوٚو وۄنۍ کنفرم، أمِس ہا چھُ سحرُکُے اثر، یہِ چھَنہٕ ڈاکٹرس نِش نِنۍ ضروٗرت بالکل کِہیٖنۍ نہٕ۔ أمِس چھُ پانے علاج کرُن، گرِکٮ۪ن زِٹھٮ۪ن پانے علاج۔ کُس علاج؟ أمِس چھُ پابندی کرٕنۍ نٮ۪مازن ہٕنٛز۔ یہِ چھِ نٮ۪ماز پرناوٕنۍ، پانہٕ تہِ چھِ نٮ۪ماز پرٕنۍ، یہِ چھِ نٮ۪ماز پرناوٕنۍ پانٛژھ وقت پابندی سان، قرآنٕچ تلاوت کرناوٕنۍ، خاص کر سورہ بقرہ، خاص کر آیت الکرسی کثرت سان، خاص کر پابندی سان سورہ فلق، سورہ ناسن۔ یہِ امہِ نِش نیرِ یَلہٕ۔ واریاہن مستوٗراتن چھُ یا کورٮ۪ن چھُ کلہٕ دود تیوٗت آسان، مایگرین کلہٕ دود، تِم چھِ دوا کھے کھے چھُنہٕ تِمن کلہٕ دود فرق گژھان کِہیٖنۍ نہٕ۔ بہٕ چھُس قسم ہیٚتھ وَنان، تِمن چھُ سحر۔ اچھا۔ تِمن چھُ سحرُک اثر یا تِمن چھُ سایُک اثر، ییٚمہِ سۭتۍ سُہ تِمن کلہٕ پھاٹناوان چھُ۔ اتھ کیٛاہ چھُ؟ اتھ چھُ قرٲنی آیات چھِ اتھ دم کرُن، نہ کہِ اتھ چھُ سُہ دوا کھیوٚن ییٚمہِ سۭتۍ أمِس تکلیف واتہِ۔ دگہِ ہُنٛد دوا کھٮ۪مو، أمِس پیٚیہِ اثر جسمس پٮ۪ٹھ۔ ڈاکٹر چھُ، میڈیکل چھُ پانہٕ ونان، اگر دگہِ ہُنٛد دوا زیادٕ کھٮ۪مو، امہِ سۭتۍ پیٚیہِ کِڈنین پٮ۪ٹھ اثر۔ اسے قرآن چھُ برونٛٹھ کنہِ پانہٕ ونان، "وننزل من القرآن ما هو شفاء ورحمة للمؤمنین"۔ اسہِ حظ کوٚر تۄہہِ کُن نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم قرآن مجید۔ ما هو، اتھ منٛز ترٛوو اسہِ شفا و رحمہ، اتھ منٛز ترٛوو شفا تہٕ رحمت۔ ورحمة للمؤمنین، مومنینن خٲطرٕ۔ ولا یزید الظالمین الا خسارا، ظٲلمن چھُ اتھ منٛز بوٚڑ بار خسارٕ۔ اگر اسہِ ایمان چھُ، قرآن چھُ صحیح کتاب، تیٚلہِ رٔٹِو امکُے تربیت رٔٹِو، امچی علاج رٔٹِو۔ پرواے چھُنہٕ تیٚلہِ کِہیٖنۍ نہٕ، اللہ تعالیٰ کرِ تیٚلہِ رحمتٕچ نظر۔ مولوی صٲب، تۄہہِ چھِ واریاہ سحر کٔرمٕتۍ یا واریاہ جادو چھِ تۄہہِ آز تام کٔرمٕتۍ۔ کانٛہہ سُہ جادو یَتھ منٛز تۄہہِ پانَس جانَس خطرٕ ووت یا کانٛہہ سُہ جادو ییٚمہِ سۭتۍ تۄہہِ مُشکلات پانَس آیہِ؟ اللہ تعالیٰ سُنٛد چھُ فضل تہٕ کرم کہِ وُنیُک تام کٔر اللہ تعالیٰ ہن رٲچھ، مگر واریاہ تِم واقعات گٔے ییٚمہِ سۭتۍ پننِس پانَس پٮ۪ٹھ پٔزۍ پٲٹھۍ اثر واتان چھُ۔ مگر رۄب ییٚلہِ حفاظت کرنَس پٮ۪ٹھ یی، تیٚلہِ چھُنہٕ پرواے آسان کِہیٖنۍ۔ گۄڈٕ چھِ پانَس پٮ۪وان حفاظت تھاوٕنۍ، گۄڈٕ چھِ پٮ۪وان پانَس پننہِ خٲطرٕ اعمال تِم کرٕنۍ ییٚمہِ سۭتۍ اِنسان پَنُن پان بچاوِ۔ ہاں، واقعی تِم تٲویٖز کٔڑۍ اَسہِ، تِم تٲویٖز وٕچھ اَسہِ، یا تِم تٲویٖز سحر چھِ مےٚ برونٛٹھ کَنہِ موٗجوٗد، تِم تٲویٖز چھِ مےٚ برونٛٹھ کَنہِ موٗجوٗد۔ یہِ چھُ گۄڈٕنیُک سُہ قُلُفن، یَتھ قُلفَس منٛز أکِس جوانَس خٲطرٕ، لۄکٹِس جوانَس، تَمہِ وِزِ اوس لۄکُٹ سُہ، یہِ سحر چھُ کوٚرمُت، یَتھ قُلفَس منٛز، یہِ یی نہٕ کیمراہَس منٛز اَتھِ کِہیٖنۍ نہٕ، یَتھ قُلفَس منٛز چھُ تٲویٖز منٛز، یہِ چھُ وُنہِ تہِ منٛزٕے، مگر یہِ کوٚر ردن، یَتھ منٛز اوس أکِس لٔڑکَس خٲطرٕ سحر تھٲوِتھ، أمِس گژھِ نہٕ کُنہِ جایہِ خانٛدرٕے بَنُن۔ اور وٕنکیٚس چھُ یہِ 51 وُہُر، یہِ گوٚو بِچارٕ ژھُنُن خراب کٔرِتھ۔ أمۍ سُنٛد مول موج کَتھ تاونَس لَگہِ، أمۍ سُنٛد گَرٕ چھِنہٕ وۄنۍ رِشتَے اَژان کانٛہہ۔ یِتھَے کٔنۍ چھُ مےٚ برونٛٹھ کَنہِ، یہِ چھُ راتُک سحر۔ یہِ چھُ راتھ دُہُک سحر، یہِ چھُ مرژٕوانٛگُن، اَمہِ منٛز کوٚڑ اَسہِ یہِ تٲویٖزٕ۔ یہِ چھُ پٔتمٮ۪ن 12-13 ؤرین ہُنٛد لٹکٲوِتھ سحر انجوٗر کُلِس پٮ۪ٹھ۔ یہِ اوس أتھۍ منٛز یہِ تٲویٖزٕ، یَتھ منٛز یہِ لیکھِتھ چھُ، اَتھ گرس منٛز گژھِ نہٕ مستوٗرات بچِنۍ کٕہٕنۍ۔ یِتھَے کٔنۍ چھُ مےٚ نِش بیٛاکھ سحر۔ أکہِ یہِ یی نہٕ تۄہہِ تہِ سمجھ کِہیٖنۍ، یہِ کَمہِ جانوَر سٕنٛز لٔٹ چھےٚ، یہِ کَمہِ جانوَر سٕنٛز کھال چھےٚ، یہِ یی نہٕ سمجھ کینٛہہ۔ یہِ چھُ تیوٗت، اللہ تعالیٰ بچٲوِن، تیوٗتاہ خطرناک چیٖزن، ییٚمہِ سۭتۍ اَتھ گرس واریاہ تکلیٖف چھُ ووتمُت۔ مےٚ چھِ نزدیٖکس منٛز ییٚتٮ۪تھ اکھ فیملی اکھ، تِمن اوس گرس منٛز واریاہ بٮ۪مارِ گژھان، واریاہ تکلیٖف گژھان، دارِ دروازن اوس ٹاسہٕ ہارے گژھان۔ پوٚتُس ییٚلہِ مےٚ تِمن ووٚن، منزل بوٗزِو، منزل چھِ اکھ کِتاب اکھ، تتھ منٛز چھُ قرآنِ پاکٕکۍ کینٛہہ آیات لیکھِتھ، کینٛہہ سوٗرٕ لیکھِتھ۔ ییٚلہِ یِمو یِم لٔگۍ پرٕنۍ تہٕ بوزٕنۍ، اتہِ ٲس ٹاسہٕ ہارے گژھان۔ تمہِ پتہٕ دوٚپ مےٚ یِمن، تُہۍ دِیِو گرس نظر، ژھانٛڈ دِیِو تُہۍ۔ واقعی چھِ حقیٖقتن، تِمو ییٚلہِ مکانس تلٲشی کٔر سٲرسٕے، اتہِ آو نہٕ اتھِ یِمن کِہیٖنۍ نہٕ۔ ٲخٕر کار کھٔتۍ تِم ہیوٚر کٲنی پٮ۪ٹھ، تتھ چھِ یِمن آبہٕ ٹنکی لٲگِتھ۔ آبہٕ ٹنکی منٛز کوٚڑ یِمو کۄکُر لِفافس منٛز۔ اچھا۔ خبر کٔژَن ؤرین ہُنٛد کۄکُر اوسمُت، چھُ لِفافس منٛز گنٛڈ، زٕ ترٛےٚ لِفاف گنٛڈ کٔرِتھ، لِفاف کوٚڑُکھ تَمہِ منٛز، یہِ لِفاف، اَتہِ اوس کۄکُر، سوٗنٛٹٕے کۄکُر۔ تٲویٖز چھُ یِوان، سحر چھُ یِوان کرنہٕ کھَشہٕ وٲنجن پٮ۪ٹھ۔ پُج چھِ کھَشہٕ وٲنِج کٕنان تہِ۔ مگر سٲری پُج چھِنہٕ کٕنان کینٛہہ، کینٛہہ بے غٲرت پُج چھِ کھَشہٕ وٲنجہِ کٕنان۔ سحر چھُ یِوان کرنہٕ کۄکر وانٛٹن پٮ۪ٹھ۔ سحر چھُ یِوان کرنہٕ کۄکر خوٗنس پٮ۪ٹھ، سحر چھُ یِوان کرنہٕ اِنسٲنی پِشابس پٮ۪ٹھ، سحر چھُ یِوان کرنہٕ اِنسٲنی ناپٲکی پٮ۪ٹھ، بِلکُل۔ سحر چھُ یِوان کرنہٕ، ییٚلہِ بچس چھِنہ ختن نال کران، ختن نال وِزِ چھِنہ ماز پیوٗنٛت اکھ تُلان بچس تھوٚد، تتھ پٮ۪ٹھ چھُ سحر یِوان کرنہٕ۔ اچھا۔ تتھ پٮ۪ٹھ آو بچس أکِس سحر کرنہٕ، تٔمِس ٲسٕکھ ختن نال کٔرمٕژ، اوس، وۄنۍ دٔپِو تُہۍ سُہ کتہِ حظ انو، سُہ ما چھُ ایویلیبل کِہیٖنۍ۔ ییٚتہِ چھِ واریاہن جاین صرف ختن نال گژھان۔ چھا ٹھیٖک؟ گوٚو توٚتَتھ کانٛہہ، دیُتنَس رۄپیَس 1000، 2000 اَتھ پیٖنٛتِس، ماز پیٖنٛتِس، تُلُن یہِ، تۄہہِ وٕچھِو پانہٕ، یہِ کٲشُر قوم کوتاہ بے ضمیٖر چھُ بنومُت۔ یہ آپ نے دیکھا ہے، ہم کو پتہ ہے۔ بِلکُل۔ تُہۍ ؤنِو، نہ حظ، کَتہِ حظ کٕنہِ؟ سوالٕے چھُنہٕ۔ بِلکُل۔ اِنسٲنی اعضا کٕنان، سحر چھُ یِوان کرنہٕ، کٲنٛسہِ اگر ایکسیڈنٹ گژھان چھُ،